اصل مےٚ تَتہِ وُچھُم یہِ کَلہٕ دوٚپ ڈُلہٕ گوس مےٚ دوٚپ روٚٹُس آفتَس گاسہٕ لوگ اَننہِ توٚت ییٚلہِ ووتُس پٔتۍ کِنۍ گٔے کرٛیکھ مےٚ پیٚیہِ نظر بہٕ گوس ڈُلہٕ مےٚ دوٚپ بہٕ روٚٹُس ہافتَن وۄنۍ ییٚلہِ واریاہَس کالَس تھوٚوُم نظر اورٕ وُچھُم نہٕ کِہیٖنۍ بہٕ کھوٚتُس وارٕ وارٕ دِژٕم ییٚمِس تھپھ تہٕ اوٚنُم مگر ہاپُت وُچھُم نہٕ کینٛہہ